حظ چھُ ییٚمہِ سۭتۍ واریاہ مُشکِلات. اَسہِ حظ 2014 منٛز حظ لاجیٚکھ اَسہِ ٹرٛانسفارمَر, تَمہِ پَتہٕ حظ گٔے کٲم, یَتھ حظ دِژٕکھ اَکٕے ٹرٛاے تہٕ تَمہِ پَتہٕ گوٚو ٹرٛانسفارمَر أکِس دانَس زَن پیٚمہو أسۍ. وٕنکیٚنَس چھُ اَسہِ دانَس پیٚوان, مان ژٕ کیاہ چھُ اَسہِ گژھان دُشہِ سۭتۍ ییٚتیٚتھَنَس, نہ چھُ گیس, نہ چھُ ٹوٹلی چھُنہٕ اَسہِ نہ پاوَر, نہ چھُ کانٛہہ چیٖز. کٲنٛسہِ بَنایہِ 4 لیٖٹر, آز پَگاہ حظ کوٚرُکھ, دوٚپُکھ آز دِمو پَگاہ دِمو, ہُمۍ لیوٚکھ ہُمِس, لیوٚکھ ہُمِس, کیٚمۍ کیازِ ٹرانسفارمَرَس ہیوٚک نہٕ اَسہِ وٕنِس تام واپَس دِتھ حظ کِہیٖنۍ. ضلع بڈگام کے درنگ ڈار محلہ ٹرانسفارمر نہ ہونے کہِ وجہ سے پچھلے 4 سالوں سے اندھیرے میں زندگی بسر کر رہے تھے. 2017 کو میں نے وہاں جا کر ایک ویڈیو بنایا اور پاور ڈیولپمنٹ ڈپارٹمنٹ کے ایگزین نصر اللہ جان صاحب سے اس مسئلے کے متعلق بات کی. انہوں نے ڈار محلے کو ٹرانسفارمر دلانے میں ہمارا بھرپور تعاون دیا. اب درنگ ڈار محلہ رات کے گپ اندھیرے سے نکل کر بجلی کی فراہمی سے فیض یاب ہوئے. اس طرح سے میرے ویڈیو کا امپیکٹ سامنے آیا. ییٚمہِ کِنۍ ٲسۍ بار بار ٲسۍ گژھان, تِم ٲسۍ دَپان ییٚتہِ نَسا چھُنہٕ کِہیٖنۍ تُہُنٛد, نہ ٹرٛانسفارمَر نہ کِہیٖنۍ, نہ چھِ اَسہِ نِش ثبوٗتٕے تُہُنٛد کانٛہہ موٗجوٗد. پَتہٕ حظ آے اَسہِ گوٚو اچانک رٲبطہٕ کَشمیٖر اَنہٲڑ میٖڈیاہَس سۭتۍ, تِم آے اَسہِ سۭتۍ ڈی ایس نِش بَڈگوم. تَتہِ بَنو ڈی صٲبَن ییٚلہِ بوٗز سٲرٕے دٔلیٖل بوٗز, یِمو تہِ ووٚنُس, اَسہِ تہِ ووٚنُس کیٛاہ دٔلیٖل ایٚگزینَن, تٔمۍ کیٛاہ دٔلیٖل گٔے, کیٛاہ کیٛاہ دٔلیٖل, یِمو سۭتۍ کُس چھُ آمُت رٲیِو پیش کَرنہٕ. تٔمۍ بَنو تۄہہِ لیٚٹَر ایس سی ایس پٮ۪ٹھ حظ, ایس سی سرینگر, تَتہِ بَنو تِمو, أسۍ حظ گٔے سرینگر پَتہٕ ایس سی ایس نِش, تَتہِ بَنو تِمو بیٛاکھ لیٚٹَر میڈمہِ پٮ۪ٹھ حظ. میڈمہِ ییٚلہِ سُہ وُچھ, گٔے أسۍ میڈمہِ ہِنٛدِس دَفتَرَس منٛز, تَتہِ حظ وُچھ تٔمۍ چیٖف اِنجیٖنَر, دوٚپُن تِمو حظ تھوٚو, دوٚپُکھ پھلٲنۍ دۄہ ییٖزیو. پَتہٕ گٔے أسۍ تہٕ تِمو حظ بَنو پَتہٕ لیٚٹَر واپَس اَتھ بَڈگوم, بَڈگامہِ حظ بَنو ڈی صٲبَن بیٚیہِ اَتھ لیٚٹَر یَتھ جے اے سٹورَس منٛز, تِمو حظ دیُت اَسہِ پَتہٕ ٹرٛانسفَر. یہِ حظ ییٚمہِ کَشمیٖر اَنہٲڑ یِم میٖڈیا کہِ وجہ سۭتۍ, یِم حظ آو یِہِنٛدِ سۭتۍ مِلیو اَسہِ واریاہ سَپوٹ, کیٛازِ کٲفی مَدد. اَسہِ چھِ وٕنکیٚنَس سہوٗلیت, اَسہِ لوگ ٹرٛانسفارمَر پانٛژھ ؤری بعد مِلیو اَسہِ یہِ ٹرٛانسفارمَر. کیٛازِ ییٚلہِ اَسہِ اوس ترٛوومُت حظ, اَسہِ کیٛازِ یِموٕے کوٚر اَسہِ سَپوٹ, یِموٕے اوس بوٗزمُت کَتہِ تانۍ یِمَن چھُ یِتھ پٲٹھۍ ٹرٛانسفارمَر. کیٛازِ اَکھ ؤری برونٛہہ اوس ویٖڈیو پَرُس نہٕ کینٛہہ, پرٛٲرِس بَنومُت حظ یَتھ اَسہِ, یہِ یِہِنٛدے ذٔریعہِ اوس بَنومُت اَسہِ ویٖڈیو اَکھ. سُہ یِمَن روٗد اَچانک اَتٮ۪ن یاد پیوٚو, پَتہٕ آے یِم اَسہِ سۭتۍ 2-3 لَٹہِ, آسہِ بار بار آے اَسہِ یِم سۭتۍ, فون روٗدۍ کَران ڈی ایس صٲبَس نِش, ایس سی صٲبَس ہوٚتُس آسہِ سۭتۍ, یِمو کوٚر واریاہ سَپوٹ. اَسہِ چھُ وٕنکیٚنَس پاوَر چَلان اَصٕل پٲٹھۍ, اَسہِ آسہِ سہوٗلیت واریاہ, آسہِ أسۍ چھِ واریاہ شُکُر گُزار کَشمیٖر اَنہٲڑ میٖڈیِک, کیٛازِ یِمو کوٚر اَسہِ واریاہ سَپوٹ. أسۍ چھِ تِہُنٛد زَبردست شُکُر گُزار. اَسہِ وٕچھ تَنہٕ پٮ۪ٹھ لایِٹ ییٚتٮ۪تھ, ٹرٛانسفارمَر چھُ واتان وٕنکیٚنَس, ٹرٛانسفارمَر چھُ اَسہِ موٗجوٗد وٕنکیٚس, ٹرٛانسفارمَر چھُ وٕنکیٚس اَصٕل پٲٹھۍ اَسہِ چَلان ییٚتٮ۪تھ. گژھٲنی پرٛٮ۪تھ دۄہ ٲسۍ گژھان, رٮ۪تَس منٛز ٲسۍ 2 چَکَر 4 چَکَر گژھان, 10 نَفَر 5 نَفَر ٲسۍ گژھان ہٮ۪تھٕے اَسہِ ایٚگزامَس. تٔمۍ نہ حظ کوٚر نہٕ اَتھ دِنٕچ کوٗشِش کِہیٖنۍ. پَتہٕ حظ کوٚر اَسہِ میٖڈیاہَن, تۄہے کوٚر میٖڈیاہَن کوٚر اَسہِ مَدَد زَبردست, تہٕ اَسہِ مِلیو یہِ ٹرٛانسفارم. آز ٲسۍ پاوَر چَلان اَصٕل پٲٹھۍ. درنگڈار محلہ تحصیل چاڈورہ ڈِسٹرک بڈگام سے کشمیر انہٲڑ کے لیے میں رفیقہ.